أسۍ کرو تۄہہِ سۭتۍ شیئر آز سِوَیِچ اکھ بیٛاکھ اکھ ریسپی، یُس واریاہ ہیلدی تہٕ واریاہ مزٕدار ریسپی آسہِ۔ أسۍ کرو نہٕ ٹایم ضایع کینٛہہ، پین نِمو أسۍ، پینہِ منٛز ترٛاوو أسۍ 1 لیٖٹر دۄد۔ اَتھ دۄدَس چھِنہٕ ترٛاوُن اَسہِ آب بالکل کِہیٖنۍ، 1 لیٖٹر دۄد نِمو ایز it is, تہٕ یہِ تھاوون أسۍ فُل فلیمَس پٮ۪ٹھ، تاکہِ اَتھ کھسہِ بویِل جلدی۔ ییٖتِس کالَس گرٛٮ۪کھ یی، أسۍ پیٛارو اَتھ گرٛٮ۪کنَس تام، اَتھ لَگَن 2-3 مِنَٹ فُل فلیمَس پٮ۪ٹھ گرٛٮ۪کنَس، تہٕ تَمہِ پَتہٕ کَرو اَتھ أسۍ بیٛاکھ سٹیپ ایڈ۔ اَسہِ چھُ سِوَے اَنُن اَکھ پیکٮ۪ٹ، أسۍ نِمو اوٚڑُے پیکٮ۪ٹ نِمو أسۍ، اوٚڑ تھاوو بَچٲیِتھ۔ 1 لیٖٹرَس دۄدَس ترٛاوو أسۍ اوٚڑ پیکٮ۪ٹ سِوَیاں۔ سِوَیاں اَنُن چھُ اَسہِ روسٹِڈ، بازرَس منٛز چھِ ایویلیبٕل آسان اَکھ روسٹِڈ سِوَیاں، بیٚیہِ چھِ آسان نان روسٹِڈ سِوَیاں ایویلیبٕل۔ أسۍ نِمو روسٹِڈ سِوَیاں، اَتھ چھِ برٛاوُن کَلَر رنٛگ آسان، یِہوٚے کَرو استعمال أسۍ اوٚڑ پیکٮ۪ٹ اَتھ منٛز۔ تہٕ یہِ ترٛاوو اَتھ منٛز، اَتھ دِمو کھَلَن أسۍ، تہٕ تقریٖباً 5 مِنٹَن دِمو کھَلَن اَتھ أسۍ، میٖڈیَم فلیم تھاوو أسۍ گیسَس۔ اَتھ دِمو یِتھَے پٲٹھۍ کھَلَن، ییٖتِس کالَس تھوڑا بہت یہِ بالکل نرمی یی سِوَیاں اَتھ منٛز، یِم پوٗرٕ پٲٹھۍ گژھِ مِکٕس دۄدَس سۭتۍ یہِ۔ تَمہِ پَتہٕ کَرو اَتھ أسۍ بیٛاکھ سٹیپ ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، بالکل زبردست پٲٹھۍ اَتھ دِمو اَصٕل پٲٹھۍ أسۍ کھَلَن دِمو أسۍ وارٕ وارٕ، تاکہِ اَتھ بَنَن لَمپٕس بَنَن اَتھ کینٛہہ اَسہِ، اَتھ دۄدَس منٛز، یہِ گژھِ مِکٕس اَصٕل پٲٹھۍ، یہِ گژھِ دۄدَس سۭتۍ مِکٕس گژھُن، تہٕ تَمہِ پَتہٕ کَرو اَتھ أسۍ بیٛاکھ سٹیپ ایڈ۔ تہٕ یُتھُے یہِ تھوڑا بہت مِکٕس گژھِ اَصٕل پٲٹھۍ گژھِ، گرٛٮ۪کھ کھٔژ اَتھ تھوڑا گوٚو کَم، اگر 1 لیٖٹر آسہِ، اَتھ گٔے تھوڑا 100 ml گوٚو کَم اَتھ لگ بگ، اَتھ دۄد تہِ گوٚو تھوڑا کَم پَہنَس، یہِ گوٚو اَصٕل پٲٹھۍ مِکٕس، تہٕ اَتھ ترٛاوو أسۍ کھنٛڈ، ترٛاوو اَکھ باوُل ترٛاوو اَتھ سۭتۍ، تقریٖباً ترٛاوو 10 چمچہٕ کھنٛڈ اَتھ سۭتۍ، 1 لیٖٹر دۄد چھِ، تہٕ کھنٛڈ کرو ایکارڈنگ ٹیسٹ، اگر کانٛہہ آسہِ کَم کھنٛڈ کھٮ۪وان، سُہ کَرِ کَمٕے کھنٛڈ ایڈ، تہٕ اگر کانٛہہ برابر ٹیسٹ مُطابِق، ٹیسٹ، یہِ چھُ پَنُن پَنُن ٹیسٹ، کوٗتاہ کھنٛڈ کھٮ۪مو أسۍ، کھنٛڈ چھُ آپشنل، ایکارڈنگ ٹیسٹ کَرُن یوٗز اَسہِ۔ تَمہِ پَتہٕ کرو اَسہِ، اَسہِ چھُ کسٹٲرڈ پوڈَر نِمُت اَکھ چمچہٕ، اَتھ ترٛاوو أسۍ آب سۭتۍ تقریٖباً 2 چمچہٕ، یہِ کَرون أسۍ مِکٕس، بَناوو پیسٹ اَکھ أسۍ، یہِ پیسٹ کَرو ایڈ أسۍ، تہٕ کسٹٲرڈ کَرو اَمہِ موٗجوٗب أسۍ اَتھ منٛز ایڈ، تاکہِ اَتھ گژھِ فلیور چینج، اَتھ روزِ اَصٕل فلیور بَنہِ اَتھ، تہٕ بیٚیہِ گژھِ یہِ واریاہ مَزٕدار۔ تَمہِ پَتہٕ کَرو أسۍ کٲم، یہِ ترٛاوو اَتھ منٛز، اَتھ سِوَیَس منٛز اَسہِ، اَسہِ کوٚرُن میٖڈیَم فلیمَس پٮ۪ٹھ تھوٚومُت اَسہِ یہِ، اَتھ دِمو اَصٕل پٲٹھۍ کھَلَن، یہِ پیٛارو أسۍ 2-4 مِنٹ، اَتھ چھِ چمچہٕ تھاوُن جلدی جلدی منٛز، تاکہِ اَتھ بَنَن لَمپٕس کینٛہہ، اَتھ چھِ آسان واریاہ چانسٕز لَمپٕس بَنَن اَتھ، تِم پھٔلۍ پھٔلۍ بَنَن اَتھ منٛز، پھٔلۍ پھٔلۍ دِنۍ چھِ بَنَن اَتھ کینٛہہ، یہِ چھُ اَسہِ کَرُن 3-4 مِنٹَن اَتھ منٛز مِکٕس کَرُن پوٗرٕ پٲٹھۍ۔ تُہۍ وٕچھِو ماشاء اللہ اَتھ گوٚو سُہ سیفرانی لُک گوٚو اَتھ اَمہِ سۭتۍ، تہٕ بیٚیہِ گژھِ اَتھ مَزٕ تہِ واریاہ اَصٕل۔ تہٕ اَتھ کسٹٲرڈَس چھِ آسان واریاہ فلیور ایویلیبٕل مارکیٹَس منٛز، مینگو فلیور چھُ ایویلیبٕل، وینیلا فلیور چھُ ایویلیبٕل، یا بیٚیہِ کانٛہہ فلیور تۄہہِ خۄش کران آسہِ۔ اَسہِ اوس وینیلا فلیور اوٚنمُت، یِہوٚے کَرو اَتھ منٛز ایڈ أسۍ اَکھ چمچہٕ۔ تَمہِ پَتہٕ کَرو أسۍ یہِ سٔرٕو باولہِ منٛز ترٛاوو اَتھ منٛز أسۍ۔ اَتھ کَرو کینٛہہ فرٛوٗٹٕس ایڈ أسۍ، گۄڈٕ کَرو بینانا ایڈ أسۍ اَتھ منٛز، تہٕ بینانا کَرو سلایس، بَناوو بینانا لۄکٕٹۍ لۄکٕٹۍ سلایس بَناوو، تِم کَرو ایڈ اَتھ منٛز أسۍ۔ تُہۍ تہِ ہیٚکِو پَنٕنۍ ایکارڈنگ ٹُو پَنٕنۍ، اَتھ ہیٚکو کانٛہہ تہِ فرٛوٗٹ ایڈ کٔرِتھ أسۍ، مگر فرٛوٗٹ گژھِ نہٕ ژوٚک آسُن کینٛہہ، چوٗنٛکہِ اَسہِ چھِ سٹرابٔری تہِ ترٛٲو اَتھ منٛز، ترٛٲو اَسہِ سۭتۍ اَتھ، سٹرابٔری سۭتۍ گژھِ اَکھ کَلَر گژھِ اَتھ ٹھیٖک، تہٕ بیٚیہِ گژھِ واریاہ مَزٕ اَتھ۔ بیٚیہِ چھِ اَسہِ نِمُت پومگرٛینیٹ، دٲن چھِ نِمُت اَسہِ، اَتھ کَڑِ اَسہِ سیٖڈٕس الگ، تہٕ یِم سیٖڈٕس کَرو اَتھ منٛز أسۍ ایڈ، تہٕ اَمہِ سۭتۍ گژھِ لُک واریاہ اَصٕل اَتھ۔ بیٚیہِ چھِ اَسہِ گرٛیپٕس نِمُت، اَسہِ چھِ نِمٕتۍ دَچھ، اَتھ کَرِ اَسہِ أکِس أکِس پھٔلِس کَرِ اَسہِ زٕ زٕ حِصہٕ کَرِ اَسہِ، یہِ کَرو ایڈ أسۍ، تاکہِ اَمہِ سۭتۍ تہِ گژھِ واریاہ اَصٕل مَزٕ اَتھ سِوَیَس۔ یہِ آسہِ واریاہ خوٗبصوٗرت ڈِش، اَتھ کَرو أسۍ کھٔزٕر ایڈ، کھٔزٕر پانٛژھ چھِ کَرُن ڈیکوریٹ کَرُن کھٔزٕرو سۭتۍ أسۍ، یِم تہِ کَرو ایڈ اَتھ أسۍ، تہٕ دِمو اَتھ کھَلَن کھَلَن۔ پَتہٕ کھَلَن کَرنہٕ پَتہٕ تھاوُن چھِ أسۍ تقریٖباً یہِ 5-6 مِنٹَن یِتھَے پٲٹھۍ، تھوڑا گژھِ ٹھنٛڈٕ پَہنَس یہِ، یہِ کَرون سٔرٕو أسۍ کولڈ، یہِ چھُنہٕ ہاٹ کَرُن سٔرٕو اَسہِ کینٛہہ، تَمہِ سۭتۍ گژھِ واریاہ مَزٕ، یِم سٲری فلیور آسَن اَتھ منٛز فرٛوٗٹسَن منٛز، تِم اَژَن اَتھ سِوَیَس منٛز، تہٕ واریاہ مَزٕدار ڈِش بَنہِ، واریاہ اَصٕل ریسپی بَنہِ۔ تُہۍ کٔرِو، تۄہہِ یِیو واریاہ پَسنٛد ریسپی، تُہۍ کٔرِو ضروٗر شیئر یہِ، بَنٲیِو گَرِ یہِ، تہٕ اَسہِ تہِ ؤنِو تُہۍ کیُتھ ٲس یہِ ریسپی بَنیمٕژ۔ تہٕ بہٕ کَرو سٔرٕو أسۍ باولَن منٛز، تہٕ اِفطار چھُ نزدیٖک واریاہ، تہٕ أسۍ کَرو اِفطارَس، کَرو أسۍ سٔرٕو، اِفطارَس کَرو أسۍ یہِ ڈِش کَرو أسۍ سٔرٕو، کھٮ۪مو أسۍ اِفطارَس یہِ، تہٕ کَرو أسۍ آز یہِ، آز سِوَیَس سۭتۍ اِفطار أسۍ۔ یہِ آسہِ واریاہ خوٗبصوٗرت اَکھ ہیلدی اَکھ ریسپی اَکھ چھِ یہِ، اَکھ ہیلدی اَکھ سِوَیاں ڈِش اَکھ چھِ یہِ، تہٕ تۄہہِ آسہِ اِنشاء اللہ یہِ تۄہہِ ضروٗر پَسنٛد، تُہۍ کٔرِو ضروٗر یہِ ٹرٛاے، اَکہِ لَٹہِ یہِ ریسپی۔ تہٕ بیٚیہِ چھِ کَرٕنۍ کٲم، اَتھ چھُ کھنٛڈ چھُ ترٛاوُن ایکارڈنگ ٹیسٹ۔ کھنٛڈ اگر تۄہہِ باسہِ کَم، تُہۍ ہیٚکِو وٕنکیٚنَس تہِ کھنٛڈ ایڈ کٔرِتھ اَتھ۔ ویسے اَسہِ چھُ کھنٛڈ ترٛوومُت 10 چمچہٕ اَتھ، 10 چمچہٕ چھِ اوکے، نہ چھُ زیادٕ کَم، نہ چھُ زیادٕ کَم، نہ چھُ زیادٕ زیادٕ۔ تہٕ اگر تۄہہِ کھنٛڈ آسہِ کَم باسہِ، تُہۍ ہیٚکِو وٕنکیٚنَس اَتھ کھنٛڈ کٔرِتھ استعمال، کہِ وٕنکیٚنَس چھُ چانس آسان کھنٛڈ استعمال کَرنُک۔ یہِ ٹھنٛڈٕ گٔژھِتھ ہٮ۪کون پَتہٕ استعمال کٔرِتھ کھنٛڈَس منٛز کینٛہہ، وٕنکیٚنَس ہٮ۪کو اَتھ أسۍ کھنٛڈ ترٛٲوِتھ اَتھ منٛز۔ تہٕ اَسہِ ؤنِو تُہۍ کمنٹسن منٛز تۄہہِ کِژھ باسیو یہِ ریسپی تہٕ کیُتھ مَزٕ آو تۄہہِ ریسپی اَتھ اینجاے کَرنَس۔ بیٚیہِ خۄدایَس حوالہٕ۔ السلام علیکم۔